بسم اللہ الرحمن الرحیم۔ از کِس ویڈیو لیکچرس منٛز چھُس بہٕ سٔتمہِ جمٲژ کٮ۪ن بچن ہُنٛد خٲر مقدم کران۔ مضموٗن چھُ کٲشُر اور عنوان چھُ ہیپاٹائٹس، اور آزُک موضوع چھُ ہیپاٹائٹس بی، یعنی کاملہِ ہُنٛد دوٚیِم درجہٕ۔ ٹاٹھے بچو، پٔتِم ویڈیو لیکچر آسہِ تۄہہِ اصل پٲٹھۍ یاد۔ اَسہِ کرے ہیپاٹائٹس اے یَس مُتعلق تفصیٖل سۭتۍ کتھ، اور آز کرو أسۍ ہیپاٹائٹس بی یَس مُتعلق کتھ، تاکہِ تۄہہِ گژھِ زانکٲری حٲصِل۔ اکھ بچہٕ چھُ پننِس ماسٹر جی یَس سوال کران، جناب، امہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟ یعنی ہیپاٹائٹس بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟ ماسٹر جی چھِ أمِس واپس وَنان، اَتھ چھُ وَنان ہیپاٹائٹس بی۔ یہِ کامل چھِ اَکہِ جراثیم سۭتۍ، یُس زا شُرٮ۪ن پننٮ۪ن لاگہٕ لد ماجہِ نِش تہٕ بڑٮ۪ن شُرٮ۪ن خوٗن برنٕکۍ ذٔریعہٕ لاگہٕ لد انجیکشن سٕژنہِ سۭتۍ یا بدنہٕ کِس کُنہِ حصس نقشہٕ کھننہٕ سۭتۍ چھُ لٲرِتھ ہٮ۪کان۔ ہیپاٹائٹس بی، یِم زا شُرۍ آسن، تِہنٛز مٲج اگر ہیپاٹائٹسُک شِکار آسہِ، تِمن بچن چھِ ہٮ۪کان یہِ بٮ۪مٲرۍ لٲرِتھ۔ یِتھے پٲٹھۍ یِم بٔڑۍ شُرۍ چھِ، اگر تِمن ہیپاٹائٹس پیشنٹ سُنٛد خوٗن برو یا سُہ سٕژن یوٗز کرو تِمن، یُس ہیپاٹائٹس پیشنٹس آسہِ یوٗز آمٕژ کرنہٕ، یا بدنہٕ کِس کُنہِ حصس اگر أسۍ ژَمہِ اندر نقشہٕ کھنو اور یہِ سٕژن آسہِ تٔمِس پیشنٹس یوٗز آمٕژ کرنہٕ یُس ہیپاٹائٹسُک شِکار آسہِ، یِتھ پٲٹھۍ تہِ چھِ ہٮ۪کان بڑٮ۪ن شُرٮ۪ن یا بڑٮ۪ن نفرن یہِ بٮ۪مٲرۍ لٲرِتھ۔ اگر یہِ بٮ۪مٲرۍ واریاہس کالس روزِ، کرٛٮ۪ہن مازس ہیٚکہِ کینسر گٔژھِتھ۔ اللہ تعالیٰ بچٲیِن، اگر اتھ بٮ۪مارِ علاج کرو نہٕ وقتس پٮ۪ٹھ کِہیٖنۍ، یہِ بٮ۪مٲرۍ روٗز یِتھے پٲٹھۍ پھٔہلان تہٕ لِور ہیٚکہِ سورُے ڈیمیج گٔژھِتھ۔ اللہ تعالیٰ دِیِن نجات، انسان ہیٚکہِ مٔرِتھ اور پتہٕ چھُنہٕ بچنٕکۍ چانسز آسان کِہیٖنۍ تہِ۔ جاوید احمد، امہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو بٔچِتھ؟ ماسٹر جی، ژٮ۪تس گژھِ تھاوُن زِ صفٲیی، پٲکیزگی تہٕ شۄژر چھُ پرٛٮ۪تھ کُنہِ بٮ۪مارِ ہُنٛد روٚٹ۔ یعنی یہِ گژھِ یاد تھاوُن، اگر أسۍ صاف سُتھرٕ روزو، پاک و صاف روزو، تہٕ انشاءاللہ تمام بٮ۪ماریو نِش ہٮ۪کو أسۍ بٔچِتھ۔ شرط چھُ یہِ کہِ اَسہِ پَزِ پاک تہٕ صاف روزُن۔ وۄنۍ گوٚو، بٮ۪مارِ نِش بچنُک بہتریٖن طریٖقہٕ چھُ اَمِکۍ انجیکشن کرناوٕنۍ۔ بہتریٖن طریٖقہٕ چھُ یِہوٚے، ڈاکٹر صٲبَس نِش گوٚو، تٔمِس ووٚن مےٚ کیٛاہ دود چھُ اور تٔمِس سۭتۍ کوٚر مشورٕ اور ویکسیٖن کرنٲے۔ کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برونٛٹھے یِم انجیکشن کرناوٕنۍ، یعنی یِم ہیپاٹائٹسٕکۍ انجیکشن گژھن کم وٲنٛسہِ ہٕنٛدٮ۪ن بچن برونٛٹھے کرناوٕنۍ، کیٛازِ لۄکُٹ بچہٕ چھُ جلدی مُتٲثر ہٮ۪کان بٮ۪ماریو سۭتۍ گٔژھِتھ۔ گۄڈٕنیُک انجیکشن چھُ شُرِس زٮ۪نہٕ وِزِ یِوان دِنہٕ۔ یُتھُے بچہٕ زاو، تیُتھُے پزِ أمِس کاملہِ ہُنٛد انجیکشن کرناوُن۔ کھوژُن پزِ نہٕ کینٛہہ۔ عام طور چھِ أسۍ دَپان، ہے، یہِ چھُ لۄکُٹ بچہٕ، أمِس کیٛاہ انجیکشن کرناوُن؟ نہ، یہِ چھُ أمۍ سٕنٛزِ زندگی خٲطرٕ سٮ۪ٹھاہ ضروٗری۔ دوٚیِم گژھِ 2 رٮ۪تن منٛز یُن دِنہٕ۔ یُتھُے 2 رٮ۪تن ہُنٛد ووت بچہٕ، دوٚیِم کاملہِ ہُنٛد انجیکشن پزِ أمِس دیُن۔ تہٕ ترٛیٚیِم گژھِ 6 رٮ۪تن ہٕنٛزِ وٲنٛسہِ منٛز دِنہٕ یُن۔ یُتھُے 6 رٮ۪تن ہُنٛد یہِ بچہٕ ووت، أمِس گژھِ ترٛیٚیِم انجیکشن کرناوُن۔ یِم انجیکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب، ہر کُنہِ ہسپتالس منٛز چھِ یِم انجیکشن ایویلیبل۔ بٮ۪مارس پزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن۔ بٮ۪مارس پزِ علاج تہِ کرناوُن اور پرہیز تہِ پزِ أمِس جٲری تھاوُن۔ یہِ نہٕ کینٛہہ علاج کرو، دوا کھٮ۪مو، پرہیز کرو نہٕ کینٛہہ، تیٚلہِ چھُنہٕ دواہُک کانٛہہ تہِ فٲیدٕ۔ یہِ گژھِ پوٗرٕ پٲٹھۍ یاد تھاوُن۔ ڈاکٹر صٲبَس نِش گٔژھِتھ مشورٕ کرُن۔ بیٚیہِ پزِ ڈاکٹر صٲبَس ضروٗر مشورٕ کرُن۔ یہِ نہٕ کینٛہہ دوا فروشَس نِش رَٹو أسۍ دوا یا پانَے کرو علاج۔ پانَے گژھِ نہٕ علاج کینٛہہ، دوا ہٮ۪کو نہٕ أسۍ پانَے استعمال کٔرِتھ کینٛہہ۔ اَسہِ چھُنہٕ پَتہ کینٛہہ کَتھ دٲدِس کُس دوا لَگہِ، لہذا ڈاکٹر چھِ اَمی خٲطرٕ۔ اَسہِ پَزِ ڈاکٹرَس مشورٕ کَرُن اور یُس سُہ دوا دِیہِ سُہ کھیوٚن، یِتھ پٲٹھۍ سُہ وَنہِ تِتھَے پٲٹھۍ کھیوٚن، سۭتۍ سۭتۍ پرہیز کَرُن تہٕ لیبارٹری منٛز ٹیسٹ کَرناوُن۔ بیٚیہِ پَزِ اَسہِ لیبارٹری منٛز ٹیسٹ کَرناوُن تاکہِ اَسہِ نَنہِ اَسہِ کُس دود چھُ۔ ٹیسٹ کَرنہٕ بغٲر، زانکٲری دٲدِس مُتعلِق حٲصِل کَرنہٕ بغٲر اگر أسۍ علاج کَرو، سُہ چھُ گژھان اُلٹہٕ۔ ہمیشہِ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ، بیٚیہِ گژھِ ہمیشہِ ترٛیش صاف سُتھرٕ چیٚنۍ، بیٚیہِ گژھِ گرٛٮ۪کنٲوِتھ چیٚنۍ۔ یہِ نہٕ کینٛہہ کۄلہِ ترٛیش چٮ۪مو أسۍ یا کھۄلو آب چٮ۪مو أسۍ، گنٛدٕ آب چٮ۪مو، نہ۔ ناگہٕ ترٛیش، کیٖرِچ ترٛیش، یہِ چھُ سٮ۪ٹھاہ مُفیٖد، البتہ یہِ تہِ گژھِ گرٛٮ۪کنٲوِتھ چیٚنۍ، کوٗشِش گژھِ کَرٕنۍ یا فِلٹر کٔرِتھ چیٚنۍ۔ مکھن لال، اَمہِ بٮ۪مارِ ہُنٛد ترٛیٚیِم درجہٕ کیٛاہ چھُ؟ ماسٹر جی، یہِ بٮ۪مٲرۍ تہِ چھِ اَکہِ جراثیم سۭتۍ لاران، اَتھ چھِ وَنان ہیپاٹائٹس سی۔ ٹاٹھیو بچو، چوٗنٛکہِ ہیپاٹائٹس اے یَس تہٕ بی یَس مُتعلِق کٔر اَسہِ اَصٕل پٲٹھۍ کَتھ، یعنی اَتھ موضوٗعَس پٮ۪ٹھ کٔر اَسہِ تفصیٖل سۭتۍ کَتھ، تہٕ ہیپاٹایٹس سی اور ڈی۔ انشاءاللہ بیٚکِس ویٖڈیو لیکچرس منٛز کرو اتھ مُتعلق أسۍ کتھ۔ آز خٲطرٕ گوٚو یوٗتُے۔ مےٚ چھِ اُمید تۄہہِ آسہِ اصل پٲٹھۍ سمجھ آمُت تہٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔